کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ حضرت عیسیٰ علیہ السلام کے آسمان پر چلے جانے کے بعد گناہوں کے لیے میدان بالکل صاف ہو گیا۔ اب بھی اولیاء عبادت کرتے رہے، لیکن اس کا کوئی اثر نہ ہوا کہ تقریباً 500 برس کے بعد مکہ کی سرزمین پر ایک نور چمکا، جس کی روشنی پوری دنیا میں پھیل گئی۔ یہ نور ہمارے پیارے نبی محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کا تھا، جو حضرت آدم علیہ السلام کی پیدائش سے ہزاروں سال پہلے ہو چکا تھا۔ یعنی ہمارے پیارے رسول حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کی ولادت باسعادت ہو گئی۔ جب ہمارے رسول صلی اللہ علیہ وآلہ وسلم کی ولادت باسعادت ہوئی تو تاریخ نے وہ سب دیکھا جو پہلے کبھی نہ دیکھا ہو۔ کعبے کے بتوں کے بت جا گرے اور تمام فارس کا آتشکدہ، جو ہزاروں سالوں سے روشن تھا، گل ہو گیا۔ دریائے ساوہ خشک ہو گیا اور نہ جانے رحمت کے کتنے آثار ظاہر ہوئے۔ 12 ربیع الاول کے دن جب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کو آسمان لاآرضی پر نوح کو شہادت مل گئی، غازیوں کو عدالت مل گئی، ولیوں کو ولایت مل گئی، مظلوموں کو حمایت مل گئی، غلاموں کو حکومت مل گئی۔ باقی وسلم صلوات۔ ییٚمہِ پروگرامُک اختتام کرو أسۍ۔ اَسہِ درمیان چھِ مسئول مدرسہ نور الاسلام والمسلمین آغا سید محمد حسین الموسوی الصوفی صٲب، تِمن تشریف یِم کرن ییٚمہِ مجلسہِ ہُنٛد اختتٲمی تہٕ صدارتی خطبہٕ پیش، أتھۍ سۭتۍ کرن دعا تہِ۔ سٲری پٔرِو، صلی اللہ علی محمد، صلی اللہ۔ يا نبي بأبي أنت وأمي يا رسول مدني، صلى الله. لبيك يا رسول الله، لبيك يا رسول الله، لبيك يا حبيب الله، لبيك يا حبيب الله۔ آقا کی آمد، مرحبا۔ سرکار کی آمد، مرحبا۔ مدنی کی آمد، مرحبا۔ قریشی کی آمد، مرحبا۔ آزاد سے بولو، مرحبا۔ حقا کو دشمن، حقا کو دشمن، استحکام، مدنی کو شکست۔ رہبر کے فرمان پہ جان بھی قربان ہے۔ سید کے اعلان پہ جان بھی قربان ہے۔ اس وقت حزب الہی، رہبر سید خامنہ ای۔ اس وقت حزب الہی، رہبر سید خامنہ ای۔ بر شان امیر المؤمنین آواز بلند سے بلندتر صلوات۔ السلام عليكم ورحمة الله وبركاته. أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله والصلاة على أهلها. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه وقول الحق: بسم الله الرحمن الرحيم. وإذ قال عيسى ابن مريم للحواريين إني مبشر برسول يأتي من بعدي اسمه أحمد. صدق الله العلي العظيم. هدیہ محمد وآل محمد صلوات۔ یِم حضرات ییٚتٮ۪تھ چھِ، یِم حضرات ییٚتٮ۪تھ چھِ، طلبہ و طالبات، معززین، کینٛژن منٹن کرن خاموش، کینٛژن منٹن کرن خاموش۔ جناب حضرت عیسیٰ علیہ السلام پننٮ۪ن مانن والٮ۪ن ونان، اے میانیو مانن والیو، مےٚ پتہٕ یِیہِ اکھ پیغمبرا، تس آسہِ ناو احمد۔ یہِ لفظِ احمد، ییٚمہِ خٲطرٕ تُہۍ وٕنکٮ۪س جمع ٲسِو گٔمٕتۍ، یہِ کِتھ پٲٹھۍ تھاوو أسۍ یاد؟ یہِ سوال آو کرنہٕ جناب امام جعفر صادق علیہ السلامس۔ یا امام، اسہِ فرمٲیتو جناب محمد عربیس کیازِ آو ناو تھاونہٕ احمد؟ اسہِ تہِ پزِ یاد تھاوُن، اگر أسۍ کلمہٕ گو چھِ، میلاد مناوان چھِ، یہِ کتھ پزِ اسہِ امام جعفر صادق سٕنٛز یاد تھاوٕنۍ علیہ السلام۔ احمد کیازِ چھُ ناو سٲنِس پیغمبرس؟ یہِ احمدُک الف چھُ گۄڈٕ نمازِ منٛز تِتھ پٲٹھۍ کھڑا گژھُن، یِتھ پٲٹھۍ الفِ احمد چھُ احمدس منٛز کھڑا، تِتھ پٲٹھۍ روٗد رسول خدا قیام کران، پایہِ مبارکن کھوٚتُس ورم۔ یہِ الف چھُ الفِ احمدی، قیامُک، قیامٕچ صوٗرت ظٲہِر کران۔ بیٛاکھ گوٚو میٖم، یُس میٖم یِتھ پٲٹھۍ چھُ آسان، میٖم چھُ شکلہِ رکوع کران، جناب محمد عربی سٕنٛز بیان۔ ہے یا دال، یہِ چھُ کران شکلہِ تشہد۔ لۄکُٹ میٖم چھُ آسان، سُہ چھُ حالتِ سجدٕ کران بیان جناب رسول خدا سٕنٛز۔ یعنی نامِ رسول خدا چھُ حرفن منٛز عبادت، قیام، رکوع، سجدٕ تہٕ تشہد احمد، یہِ چھُ تٔتھۍ پٮ۪ٹھ دلالت کران۔ مگر علی مرتضیٰ علیہ السلامس فرماوان جناب رسول خدا، یا علی، یُس خدا پچھانُن گوٚژھ، سُہ پچھون نہٕ خدا پٔزۍ پٲٹھۍ ژےٚ تہٕ مےٚ بغٲر کٲنٛسے۔ خدا کیٛاہ چھُ؟ یا علی، سُہ پچھون نہٕ ژےٚ تہٕ مےٚ بغٲر خدا کیٛاہ چھُ۔ یا علی، بہٕ چھُس بحیثیت پیغمبر، بہٕ پچھونس نہٕ کٲنٛسہِ بغٲر از خدا تہٕ یا علی ژےٚ۔ یا علی، چون مرتبہٕ کیٛاہ چھُ؟ چٲنۍ ذاتِ گرٲمی کیٛاہ چھےٚ؟ یہِ چٲنۍ ذاتِ گرٲمی، چون مرتبہٕ چھُنہٕ زانان، یا چھُ زانان خدا، نہ چھُ زانان جناب محمد مصطفیٰ۔ أسۍ کیٛاہ زانو ذاتِ جناب محمد مصطفیٰ؟ بہٕ کرٕ مختصر الفاظن منٛز اکھ واقعہ بیان، یُس زن دعا باپتھ چھُ۔ جناب محمد عربی صلی اللہ علیہ وسلم مسجد مدینس منٛز تشریف فرما، تانۍ آو اعمیٰ، اعمیٰ اکھ آو در خدمت حضرت رسول اکرم، اوٚن اکھ آو در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اتہِ چھِ مسجد بٔرِتھ۔ عرض کران، یا نبی، مےٚ دیٖتو کینٛژھا، بہٕ چھُس بۄچھُت، بہٕ چھُس بۄچھُت۔ پیغمبر خدایَن ووٚن یِمن، أمِس کٔرتو مدد۔ کٲنٛسہِ کوٚر نہٕ توجہ أمِس پیٖرِ مردس، یُس اعمیٰ تہِ چھُ، ریش سفید تہِ چھُ، بۄچھُت تہِ چھُ۔ ییٚلہِ نہٕ کٲنٛسے کینٛہہ دیُت أمِس، تانۍ تُل، خبردار، وارٕ بوٗزِو بہٕ کیٛاہ چھُس وَنان۔ تانہِ تُل۔ خاموش۔ تانہِ تُل عمامہ نبوت۔ رسول خدایَن تُل عمامہٕ پننہِ سرٕ پٮ۪ٹھٕ۔ یہِ دیُتُن أمِس بُڈِس، یَس نہٕ أچھَن گاش چھُ، یَس بۄچھِ چھےٚ۔ ییٚلہِ أمِس بُڈِس یہِ عمامہٕ دیُتُکھ، أمۍ بُڈ دیُت یہِ عمامہٕ اَتھَس پٮ۪ٹھ، دوٚپہَس، "یہِ کیٛاہ چھُ؟" دوٚپنَس، "یہِ کیٛاہ چھُ؟" دوٚپہَس، "یہِ دیُتُے عمامہ نبوت کٔمۍ؟ جناب محمد۔ یہِ کَرِ چون مُشکِل حل۔" أمۍ تُل یہِ عمامہٕ، موٚتھُن أچھَن۔ یُتھُے أچھَن موٚتھُن، أمِس آو گاش۔ یُتھُے بۄن پَہَن وولُن، أمِس ژٔج بۄچھِ۔ عرض کوٚرُن، "کۭژاہ برکت یَتھ عمامہ نبوتس؟ أچھَن موٚتھُم، مےٚ آو گاش۔ مےٚ وٲنٛجہِ تل پکنووُم، مےٚ ژٔج بۄچھِ سٲرٕے عمامہ رسول خدا سۭتۍ۔" اتہِ ؤتھِو سٲری، اکھ دپان، "یہِ دِتا یوٗرۍ یہِ عمامہٕ، بہٕ دِمے ییٖتۍ پونٛسہٕ۔" بیٛاکھ دپان، "بہٕ دِمے ییٖتۍ پونٛسہٕ۔" یہِ گوٚو نہٕ تیار یہِ دِنَس کٲنٛسہِ۔ یہِ درٛاو مدیٖنہٕ نٮ۪بر۔ مدیٖنہٕ نٮ۪بر اوس اَمہِ وقتہٕ عبداللہ بن مسلم، سُہ اوس شام گوٚمُت سفرس۔ تٔمِس اوس 100 ووٗنٛٹہٕ، اوسُس مدیٖنہٕ نیوٗمُت مال شام۔ تورٕ اوس پھیران، اَتھ 100 ووٗنٛٹس اوسُس مال بٔرِتھ، اورٕ اوس پکان مدیٖنس کُن۔ أمۍ ییٚلہِ وُچھ مدیٖنہٕ نٮ۪بر نوٗرا گہان، مدیٖنہٕ نٮ۪بر نوٗرا گہان، أمۍ دوٚپ، یہِ آسہِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، نتہٕ آسہِ جناب علی مرتضیٰ علیہ السلام۔ صلوات پٔرِو۔ یہِ چھُ اورٕ پکان، 100 ووٗنٛٹس چھُس مال۔ یہِ چھُ پکان مدیٖنہٕ کُن۔ 100 ووٗنٛٹس چھُس مال۔ أمۍ وُچھ یورٕ نوٗر پکان، دوٚپُن، یہِ آسہِ علی مرتضیٰ، نتہٕ آسہِ رسوٗلِ۔ مگر پکان نزدیٖک پکان، یہِ وُچھ نہٕ رسوٗلِ خدا، نہ امیر۔ صلوات پٔرِو۔ وُچھُن پیٖرِ مردا۔ أمِس کۄچھِ منٛز نوٗر گژھان۔ دوٚپنَس، ما لک ھذا، یہِ کیٛاہ چھُے؟ أمۍ کوٚر عرض، ھذه عمامة رسول اللہ، یہِ چھُ عمامہ جناب محمد۔ دوٚپنَس، ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ ووٚن واقعہ مےٚ کیٛاہ گوٚو۔ دوٚپنَس، دِکھ نا یوٗرۍ؟ دوٚپنَس، ژٕ کیٛاہ دِکھ؟ دوٚپنَس، اکھ ووٗنٛٹ مال ہٮ۪تھ۔ دوٚپنَس، نا، برابری چھَنہٕ۔ اکھ ووٗنٛٹ مال ہٮ۪تھ برابری چھَنہٕ۔ نہ زٕ ووٗنٛٹ، نہ برابری چھَنہٕ۔ ترٛےٚ ووٗنٛٹ، مۄختصر، تۄہہِ گوٚو ژیر۔ 100 ووٗنٛٹس کوٚر أمۍ پٲٹھۍ سودا، عمامہ رسول خدا۔ نہ گۄڈٕ دِ ووٗنٛٹن ہٕنٛز لاگت مےٚ اَتھِ، اَدٕ دِمے عمامہ جناب محمد مصطفیٰ۔ محمد صلی اللہ علیہ وسلم کۄس ذات گٔے؟ اَسہِ کیٛاہ تَگہِ بوزُن؟ جناب محمد عربی کۄس ذات چھِ؟ تسُنٛد مرتبہٕ کیٛاہ چھُ؟ تسُنٛد مقام کیٛاہ؟ أمۍ ییٚلہِ عمامہٕ اوٚن، کوتاہ دیُتُن یورٕ؟ 100 ووٗنٛٹ۔ بیٚیہِ سُہ مال ہٮ۪تھ اورٕ آو خٲلی، 100 ووٗنٛٹس یہِ مال اوس، تہِ دیُت أمِس بُڈس۔ بُڈٕ درٛاو گرٕ کُن، یہِ آو یہِ عمامہٕ رسول خدا ہٮ۪تھ ژاو مسجد اندر۔ کتھ اندر ژاو؟ مسجد اندر۔ مسجد منٛز ییٚلہِ ژاو، عرض کوٚر، یا رسول اللہ، یہِ حض چھُ تُہُنٛد عمامہٕ۔ یُس تۄہہِ دیُتمُت اوس أمِس بُڈس۔ اے عبداللہ بن مسلم، تَلہ دُعا۔ جبرائیل آو، جبرائیل آو رسول خدایس، یا رسول اللہ، عمامہٕ مہ رٔٹِو توٚتام۔ عمامہٕ مہ رٔٹِو توٚتام۔ گۄڈٕ دٔپِو عبداللہ ابن مسلمس، یہِ عمامہٕ رٹہِ اتھن پٮ۪ٹھ، پتہٕ منٛگہِ دُعا۔ ژٕ کرُس آمیٖن۔ تُہۍ وٕچھِو محمد صلی اللہ علیہ وسلم۔ دپان أمِس ییٚلہِ جناب رسول خداہن یہِ بوٗز، جبرائیل سٕنٛز شیٚچھ، عبداللہ ابن مسلم رٔٹِن یہِ عمامہٕ کۄٹھِ اندر اتھس پٮ۪ٹھ، یہِ منٛگہِ دُعا۔ دوٚپنس، عبداللہ منٛگُو دُعا۔ عبداللہ ابن مسلم روٚٹ یہِ عمامہٕ۔ دوٚپُن، خدایا، میانٮ۪ن گۄنہن کر غفران۔ خدایا، سانٮ۪ن گۄنہن کر۔ وٕچھِو، دپان تان جبرائیل ونان حضرت رسول خدا صلی اللہ علیہ وسلم، یا محمد، کوتاہ بخیل اوس یہِ عبداللہ بن مسلم دعا کرنس منٛز۔ کوتاہ بخل کوٚر أمۍ یہِ عمامہٕ رٔٹِتھ دعا کرنس منٛز۔ اگر یہِ منٛگہِ ہے، یا خدا باری الہا، ییٚمہِ عمامہ رسول کہِ برکتہٕ تمام امت محمد مصطفیٰ عمامہٕ عظمت۔ پتہٕ بوٗزِو محمد کیٛاہ گوٚو۔ أسۍ تہِ اَنو شفیع سُے عمامہ جناب محمد دعا۔ سانٮ۪ن گۄنہن کر غفران۔ یِم بچی تہٕ بچہِ کرُکھ آباد۔ سانٮ۪ن خان تھاو آباد۔ یِمو سۄکھنے درہمے چھٲے چھٲے نیاز کوٚرُکھ، تِہِنٛدۍ خان تھاو آباد۔ حاضر خان تھاو آباد۔ صدر محترم تِم بصحیح سلامت۔ صالح دعا نوان بصحیح سلامت۔ یس حاجت تس روا۔ بر محمد و آل محمد صلوات۔ عزیزن ہُنٛد شُکریہ گُزار، یِمو تشریٖف اوٚن یا یِمو ییٚتٮ۪ن ییٚمہِ حِساب مدد کوٚر، سخنے، درہمے، قدمے، ییٚمہِ حِساب مدد کوٚر، اِنشاءاللہ کھٮ۪ن چٮ۪ن لحاظ یِمو تہِ لول بوٚر یَتھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس میٖلادس، تِمن تمامن ہٕنٛدٮ۪ن امواتن ہٕنٛدٮ۪ن ناوس پٮ۪ٹھ، پننٮ۪ن امواتن ہٕنٛدِ ناوس پٮ۪ٹھ، الحاج آغا صٲبن ہٕنٛدٮ۪ن امواتن ہٕنٛدِ ناوس پٮ۪ٹھ، بیٚیہِ یِم تہِ یِمن نہٕ کانٛہہ فاتحہ سوزن تِہنٛدٮ۪ن ناون پٮ۪ٹھ سورۃ الفاتحہ۔ بسم اللہ۔